پٮ۪ٹھ رول گوٚو نا شاٹ بال یارو شاٹ بال یارو پٮ۪ٹھ رول گوٚو نا شاٹ بال یارو شاٹ بال یارو مۄکلے لُکن ہِنٛز کتھا بال یارو کتھا بال یارو مۄکلے لُکن ہِنٛز کتھا بال یارو کتھا بال یارو یہِ تھو پاپس پٮ۪ٹھ پٮ۪ٹرول نیزِ میونٕے پٮ۪ٹرول نیزِ میونٕے مگر وٕچھ تۄہہِ پٮ۪ٹرول کیٛاہ کران ہے بیکلا پٮ۪ٹرول ترٛاوان گاڑٮ۪ن بال یارو گاڑٮ۪ن بال یارو گرِ چھُکھ نیران پٮ۪ٹرول پمپن پھیران پٮ۪ٹرول پمپن پھیران پٮ۪ٹرول پمپن پھیران گرِ چھُکھ نیران پٮ۪ٹرول پمپن پھیران پٮ۪ٹرول پمپن پھیران پٮ۪ٹرول پمپن پھیران پٮ۪ٹرول پمپ چٲنِس لگیو یارا چانہِ ماجہِ لگیو پٮ۪ٹرول پمپ چٲنِس لگیو یارا چانہِ ماجہِ لگیو کمر پھٹرووُ مےٚ تۄہہِ چھو زَن حملہٕ کرنہِ آمٕتۍ پیٹرول ہے بَنہِ چھِ نہ پیٹرول چھُ گژھان وٕنکیٚس ڈۄڈ ہَتھ رۄپیہِ شامَن گژھِ ساڑ پانٛژھ ہَتھ رۄپیہِ پیٹرول تیٚلہِ کیاہ چھُے نیُن ہے پیٹرولَس زٕ لیٖٹر تہِ حظ یَتھ منٛز تِم حظ أنۍ مےٚ بٔرِتھ سٲری آز کُس پرٛٮ۪تھ کُنہِ پیٹرول پَمپَس پٮ۪ٹھ توتہِ أنِم دہ دہ پنٛداہ لیٖٹر دِ حظ وۄنۍ پیٹرول یَتھ منٛز اَتھ منٛز کیاہ واتی اَتھ حظ توتہِ تیٚلہِ یَتھ منٛز دِ حظ ییٚتھۍ منٛز وَلہٕ حظ کَرو حظ گُزارا ییٚتھۍ منٛز کوٗتاہ چھُے نیُن مےٚ حظ گٲڑۍ پَنٕنۍ وَلہ بہٕ حظ چَلاوان سوے گٲڑۍ مۄکٕر کَتھ جہاز جلدی یَتھ نہ سا چھُکھ اِنسان یَتھ پیٹرول پٮ۪ٹھ حظ واتہٕ ہا بہٕ جوٚم کیٛاہ سا چھُکھ کَران ژٕ پیٹرول پِپٕنۍ ہے مگر ژٕ وَنتا مےٚ کَتھ اَکھ کیٛاہ مُشکِل گژھی نہ مےٚ نہ گژھِ نہٕ مُشکِل ژٕ کیٛاہ سا چھُکھ یِم مُترِ پِپِنۍ پَکناوان اور اَمہِ سۭتۍ مۄکلہِ حظ یہِ باقٕے یہِ لٲن ژےٚ بِڑ یَپٲرۍ حظ چھِ ییٖژاہ بِڑ کیٛاہ کَرٕ بہٕ یہِ ہسا چھِ فِلٹر اَمرِکوُک فِلٹر اَمرِکوُک حظ یہِ چھُکھ نہ وٕچھان یہِ ہسا چھِ فِلٹر اَمریٖکا پٮ۪ٹھ ووتمُت یہِ چھُکھ نہ وٕچھان اَتھ چھُ نہ رنٛگ نہ چھُ اَتھ رنٛگ پیٹرولَس روزان نہ چھُ یہِ روزان مُشُک نہ چھُ روزان رنٛگ نہ چھُ مُشُک روزان برابر حظ ترٛٲیِو دہ لیٖٹر پانٛژھ کِلوٗ اَتھ منٛز ہے پانٛژھ کِلوٗ نہ چھِنہٕ یِوان دہ لیٖٹر چھِ مگر اگر اَمریٖکہن یِتھی جہاز لٲگۍ چلاوٕنۍ ژےٚ ہی نَفر لٲگِکھ ڈرٛیوَر تھاوٕنۍ ہتا تیٚلے ژےٚ اگر ژےٚ ژوٗنٛٹھۍ پھیرٕ آسی کُنہِ ساتہٕ ژےٚ پیٹہِ منٛزٕے گژھان غٲب ژٕ چھُکو ڈرٛیوَر ژٕ چھُکو برٛیک چھُکو پِلان اسلام علیکُم وعلیکُم سلام پھر سا یَتھ منٛز گۄڈنیٚتھٕے ڈۄڈ لیٖٹر اَمریٖکہ کیٛاہ گوٚو تۄہہِ نِش بِزنِس کَرُن پَکنٲیِو ہاے مُترِ پِپٕنۍ تیٚلہِ کَر یِم کَر کَرَن رَٹَن پیٹرول چلٲیزِ کینٛہہ سۭتی کینٛہہ سۭتی پھِرسا
مگر یہ علاو اے پھر سا ژٕ نہ رٹھ سا نہ اوے سا 15 لیٹر سا وستا اے کھانٹ کو سا گویا پھر سا اے ہائے اے یہ کیا چھو نہ اے اسا چھ پھر سا ژٕ تکا اے یہ پھس کیوں ہوے اے اسا چھ بیل پکھس پھر ژٕ اسا تے پپنی سٹی پھر پپنی اے اسا چھ شیک دا بیل اونمت اتھ اس اتھ اے گرٹی آب گشی اے اسا چھ پکانی پیٹرول پھر ژا اون سٹی کام سٹی پھر کیر سٹی اے تازا چکرا بیل لگی کسٹمر گر چھ تھمتا آب ایت اے یہ اسا چھ نہ آب یتا کسل کسل اے فلٹر سٹی کسل اے کیا سا چھس کرے تے پتھر دیو سو دائر پھر سے اسو سے پتہ خدا یال نارا چھن کیا جسا گئی پتہ یا یا کیو چھن ما اے پھر سے درس مس دے پتہ اے کیا سا گوی تا چھ اسا پھر پانے تا چھ کاس نمبر اے اسا اسا اے تا سا گور نسب جا دے اے دیر جائے کیا چھ پاگل کتاں انکل جی اتھ مزید 30 لیٹر ڈیزل ڈیزل ہتا چون مے گڑ اکھ چیز کا سری پیٹرولس چھ گمت عاشق چھ کیا چھ گمت ڈیزلس عاشق چلاوا لارک چھ گاڑ بس چلاوا بھارا چکی ہتا بھارا چکی ہتا گڑ وچ ما چھتر مے دو چون ہا ترے نہ کار اے کار تے ولا رٹ کوتا شینور 30 لیٹر رٹ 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 تلا یت کر بس نہ تھا بے بن ترفٹ مہنی چھ لگ مت ڈیور بیے ونا بارہ چکی اڑ ونا ست چکی بتاؤ تہ نئی تہ وی دود ٹھو چوا بون وٹا چھو دا مول تہ ماج مے سا دے معافی پکٹنگ نہ پھلیا انکل جی ہو لکھ سیا کیا ساڑ ترہ لیٹر کیا ساڑ ترہ لیٹر ڈیزل پیٹرول پیٹرول گڑ ون چکس کت یوتا پیٹرول ون مے کت یہ پکین واتا ات مز ات واتا تل کیا وات ہتا ووت یہ گول رٹ یہ شرو تیو کورس بہ شوزرٹ بچان دودھ کپن شر نا کور